دنیا شگم کی کر لولو پانو تی کر سر لولو دنیاس آئے کم کم جوان افسوس تم گئے اتھ موران تھری گلاب زن گئی بر لولو پانو تی کر سر لولو کہ یل کنی قومت زوال چھ یوان تمیچ یس لینگویج چھنا آسان گوڈ چھ یوان سوئی ختم کرن اور تمے حالات چھ سانی یتھ کشیر مز یو زن کوشر اس پنن مادری زبان چھ یہ آئی ختم کرن یس نو جنریشن چھ یمن چھن ٹوٹل امیک کانہ علمی یہ آئی پور پٹ ختم کرن السلام علیکم میون ناو چھ توقیر اشرف اور بہ چھس گوسو پلوامہ روزان پویٹری سۭتۍ چھس بہٕ گٔے مےٚ زٕ ترٛےٚ ؤری کران مگر کٲشرُک شوق گوٚو مےٚ 2021 منٛز بہٕ اوسُس شیخ العالم رحمتہ اللہ علیہ سُنٛد تِہُنٛد کلام اوسُس بہٕ گۄڈٕ پٮ۪ٹھ تہِ پران تہٕ تمیُک شوق گوٚو مےٚ وۄنۍ زیادٕ پہم اور وۄنۍ حالاتن وٕچھِتھ باسیٚو مےٚ کہِ یُس یِم زن کٲشِر چھِ یِمن چھُ کٲشُر مشومُت اس لیے تمہِ خٲطرٕ کٔر مےٚ اکھ کٲم اکھ سٹاٹ انسٹاہس پٮ۪ٹھ کوٚر مےٚ پیج اکھ کریٹ یا یوٗٹیوٗبس پٮ۪ٹھ تہِ چنل یتھ زن کٲشُر پراو چھُ ناو اور تتھ پٮ۪ٹھ چھُس بہٕ یِہوے کلام کران اپلوڈ اور اتھ چھِ أسۍ ٹرانسلیشن تہِ کران تاکہِ لُکن یی اصل پٲٹھۍ سمجھ یہِ کٲشُر تِہُنٛد کلام اور تِہنٛز میسیج کیاہ ٲس قومس تہِ یی اصل پٲٹھۍ سمجھ سارنٕے لُکن بہٕ چھُس پانہٕ اکھ سٹوٗڈنٛٹ میڈِکل سٹوٗڈنٛٹ اور کٲشرِس منٛز یُن یہِ چھُ واریاہ مُشکِل اوس یہِ مطلب میڈِکل ٹُو کشمیٖری سُوِچ کرُن یہِ اوس واریاہ مُشکِل میانہِ خٲطرٕ اور یتھ ایجہِ منٛز کٲشُر کرُن یہِ چھُ سٮ۪ٹھاہ مُشکِل تِکیازِ یتھ ایجہِ منٛز چھُ کٲشُر وٲشُر باسان تھوڑا عجیٖبٕے تِکیازِ اِنگلِش یا اردوٗ پرٛیفر کران زیادٕ تہِ چھُ ٹھیٖک اسہِ چھُ پکُن وٕنکٮ۪ن دُنیاہس سۭتۍ چھُ پکُن اسہِ چھُ پرٛٮ۪تھ کینٛہہ لینگویج ہیٚچھُن پرٛٮ۪تھ کینٛہہ ہیٚچھُن مگر یۄس زن پنٕنۍ اسہِ پہچان چھِ سۄ ٲس نہٕ اسہِ مٔشراوٕنۍ کینٛہہ یہِ مٔشرٲو اسہِ یا مطلب اگرے أسۍ وٕنیُک نٔے بچہِ وٕچھوکھ تِمن چھُنہٕ کٲشُر تران سمجھی تِم چھِ صرف اردوٗ یا انگلِش کران کٲشُر چھُنہٕ تِمن ٹوٹل یِوان سمجھ کِہیٖنۍ اسہِ پزِ ہا اُکنُے زیادٕ پہمتھ کرُن کہِ کٲشُر اوس اسہِ ہیٚچھُن اصل پٲٹھۍ باقٕے تہِ اوس ہیٚچھُن مگر کٲشُر پزِ ہا نہٕ مٔشراوُن یِتھ پٲٹھۍ کینٛہہ میانہِ خٲطرٕ تہِ اوس یہِ سٮ۪ٹھاہ مُشکِل مگر یِتھُے مےٚ دوٚر تھوڑا تھوڑا پوٚر میانہِ خٲطرٕ گوٚو یہِ وۄنۍ آسان واریاہ اور تِمن چھُس بہٕ یِہوے میسیج دِوان کہِ تُہۍ کٔرِو کوٗشِش پرنٕچ یہِ چھُنہٕ کٕہٕنۍ تہِ مُشکِل کٲشُر ہیٚچھُن یا کٲشُر پَرُن اَتھ چھُ الگ اکھ مَزٕ کٲشرِس پَنٕنِس اَسہِ غلط گژھان سوشَل میٖڈیاہَس پٮ۪ٹھ تہِ چھُ بدل بدل بکواس چلان میٲنۍ چھِ یِہوے میسیج کہِ کانٛہہ تِژھ کٲما گژھِ گژھٕنۍ ییٚمہِ سۭتۍ قومَس کانٛہہ فٲیدٕ واتہِ ییٚمہِ سۭتۍ جوانن مطلب نَیہِ جنریشنہِ کانٛہہ فٲیدٕ واتہِ ییٚمہِ سۭتۍ نہٕ نٔو جنریشن تہِ گژھِ پَتہٕ مطلب غلطس کُن گژھٕنۍ کینٛہہ تِژھ کانٛہہ کٲم گژھِ اَسہِ کَرٕنۍ ییٚمہِ سۭتۍ تِم تہِ ٹھیٖک ٹھیٖک کامہِ کَرن تِم تہِ یِن واپَس ہردٕ واوَن کوٚرُس تِل فِرٛٹ زرٕد پَنن وولُم نال کیاہ وَنے ہردٕ واوَن کوٚرُس تِل فِرٛٹ زرٕد پَنن وولُم نال کیاہ وَنے بونہِ ٹِہرِس بٔرٕگ والُم یہِ تہِ چھُ اکھ بوٚڑ کمال کیاہ وَنے ییٚلہِ آیہِ سۄ واوٕ گِلن مےٚ تہِ ترٛٲو دِلس پَننِس تھپھ ییٚلہِ آیہِ سۄ واوٕ گِلن مےٚ تہِ ترٛٲو دِلس پَننِس تھپھ وِتھ سورُے پَن نیوٗن سۭتۍ میون خیال کیاہ وَنے